امام محمد باقر علیہ الصلوۃ والسلام چھُ فرماوان، دپان، کٕہٕنۍ عیٖد، نہ عیٖدِ فطر، نہ عیٖدِ قربان، کٕہٕنۍ عیٖد چھنہٕ ییٚمہِ دۄہ نہٕ اہلِ بیت علیہ الصلوۃ والسلامن غم اوس پٮ۪وان، غمگیٖن ٲسۍ سپدان، حُزنس منٛز ٲسۍ تِم مبتلا سپدان۔ کیٛازِ؟ وۄنۍ چھُ سا امام محمد باقر علیہ الصلوۃ والسلام سٕنٛدِ کھۄتہٕ بہتر عیٖد درک کرن وول؟ ہا؟ جواب؟ ہا؟ أسۍ چھا امام حسین کھۄتہٕ بہتر عیٖد درک کرن وٲلۍ؟ أسۍ چھا امام سجاد سٕنٛدِ کھۄتہٕ کرو أسۍ بہتر؟ ہا؟ اکھ سوال۔ خۄداے تھٲیِن سارنٕے اولاد ہُنٛد سایہِ بحال، مالٮ۪ن ہُنٛد سایہِ تھٲیِن بحال، ماجٮ۪ن ہُنٛد سایہِ تھٲیِن بحال، بیٚنٮ۪ن ہُنٛد سایہِ تھٲیِن بحال۔ اگر کٲنٛسہِ مٲلِس جوان فرزند چھُ مران، أمِس چھُ سُہ دُکھ فاتحہ پرنہٕ سۭتی مِٹان۔ مِٹان چھُ سُہ۔ اگر کٲنٛسہِ کوٗر آسہِ ییٚمہِ دُنیا گٔمٕژ، 40 کرنہٕ سۭتۍ چھا تٔمِس سُہ دُکھ مران؟ اگر کٲنٛسہِ وۄنۍ جوان مہراز آسہِ ییٚمہِ دُنیا گوٚمُت، فاتحہ کوٚرُس، 40 کوٚرُس، اکھ سال گوٚو، ؤری گوٚو، وہر وہر کٔرٕس، تٔمِس چھا دُکھ؟ مٲلِس چھا دُکھ گژھان مٔشِتھ؟ اہلِ بیت علیہ الصلوۃ والسلام، ہر کانٛہہ عیٖد ییٚلہِ یِوان ٲس، اَسہِ اوس غم گژھان تازٕ، مُصیٖبت ٲسۍ اَسہِ تازٕ گژھان۔ چھُو پتہ کیٛازِ؟ کیٛازِ ٲسۍ گژھان؟ ییٚلہِ أسۍ ٲسۍ وٕچھان ممبرن پٮ۪ٹھ تِم افراد یِمن ہُنٛد نہٕ حق اوس، ییٚلہِ أسۍ وٕچھان ٲسۍ ممبر چھِ کٔرمٕتۍ غصب سانہِ۔ امام محمد باقر اوس دپان، بہٕ تہِ گژھٕ ہاو عیٖد گاہس منٛز، بہٕ ونہٕ ہاو تِمن توحیٖدٕکۍ سِر تہٕ اسرار، مگر وٕچھان اوسُس اتہِ نہ ٲس نہٕ مےٚ جاے۔ امہِ وِزِ اوس مےٚ پٮ۪وان یاد جناب رسول خداے سٕنٛدۍ تِم حدیث یِم اسہِ مُتعلق ٲسۍ آمٕتۍ بیان کرنہٕ۔ اوس یاد پٮ۪وان یہِ غم۔ ییٚلہِ امام محمد باقر علیہ الصلوۃ والسلام آسہِ عیٖد گاہ خٲطرٕ ودان آسہِ عیٖد دۄہ، ژٕ وَن تہٕ مےٚ، چون تہٕ میون چھُنہ ودُن بنان فرض؟ أسۍ چھِنہٕ ودان، اَسہِ چھِ عیٖد، یہِ چھےٚ عیٖد، أسۍ چھِ یہِ مانان عیٖد، مگر یہِ عیٖد گوٚژھ کُس پرُن؟ یہِ گوٚژھ جناب امیر کائنات علی ابن ابی طالب آسُن پرُن۔ امہِ عیٖد ہُنٛد امام گوٚژھ آسُن امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ امہِ عیٖد ہُنٛد امام گوٚژھ آسُن امام حسین علیہ الصلوۃ والسلام۔ امہِ عیٖد ہُنٛد امام گوٚژھ آسُن موسیٰ بن جعفر علیہ الصلوۃ والسلام۔ تۄہہِ چھُو کانٛہہ بوٗزمُت کُنہِ جایہِ امام موسیٰ بن جعفرن چھِ نمازِ عیٖد پرنٲومٕژ؟ کیٛازِ؟ تمام عمر تٔمۍ سٕنٛز ٲس زندانس منٛز۔ تمام عمر کٔر تٔمۍ قید خانس منٛز۔ امے موٗجوٗب چھِ أسۍ یاد کران ہر عیٖد ییٚمہِ ساتہٕ آسہِ۔ امے خٲطرٕ چھِ أسۍ یاد کران ییٚمہِ ساتہٕ نمازِ جمعہ آسن۔ امے خٲطرٕ چھِ أسۍ یاد کران اہلِ بیتن ہٕنٛدۍ مُصیٖبت ییٚمہِ ساتہٕ سون اجتماع آسہِ۔ یوٚتَتھ تانٮ۪تھ قیامت سپدِ، ندا دی پروردگار عالمین سُنٛد فرشتہٕ، ییٖتِس کالس میدان محشر لگہِ اور ییٖتِس کالس اہلِ بیتن ہٕنٛدۍ دوستدار دُنیاہس منٛز زِندٕ چھِ، توٚتام روزو أسۍ یہِ دُکھ باوان کہِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس آو نہٕ محراب، تتھ محرابس منٛز اجازت دِنہٕ نماز پرنس، یتھ محرابس منٛز رسول کائنات اوس نماز پرناوان، یتھ ممبرس پٮ۪ٹھ رسول خداے اوس قرآنٕچ تلاوت کران، یتھ ممبرس پٮ۪ٹھ اوس جناب زہرا سلام اللہ علیہا اوس تلاوت کران، تتھ گرس کُن، یتھ گرس کُن جناب جبرائیل اوس سلام کران، پتہٕ تِمن افرادن آیہِ نہٕ پتہٕ سلامہِ ہُنٛد جواب دِنہٕ۔ ییٖتِس کالس امیر المومنین سُنٛد دوستدار زِندٕ چھُ، ییٖتِس کالس رسول خداے سُنٛد دوستدار زِندٕ چھُ، تٔمِس چھِ ہمیشہِ سۄ عیٖد، سۄے عیٖد، یۄس عیٖد علی علیہ السلام والسلامس بغیر مدینس منٛز آیہِ مناونہٕ۔ یاد دیُت امیر المومنینن اسہِ مٲنٛزِ محشر۔ أسۍ ہا پرو نہٕ حسین سٕنٛدۍ مصٲیب۔ اہل بیتو چھِ پانے پٔرمٕتۍ۔ ژٕ دَپکھ کُس گوٚو مصیبت پرن وول؟ ییٚمِس ونان چھِ خوٗنہِ ناحقُک چھُ وٲرِث پانہٕ خۄداے۔ ژٕ وَن، ژٕ کیٛاہ پَرکھ؟ مٲلِس چھُ جوان گوٚبُر راوان، کوتاہ چھِ أسۍ تٔمِس دِلاسہٕ دِوان، ہتا متہٕ وَد، یہِ چھُ دستوٗر، یہِ چھُ دستوٗر۔ کیٛازِ؟ تٔمۍ چھُ آسان پانہٕ وٕچھُن، میٲنِس جوان فرزندس کِتھ پٲٹھۍ گٔیہِ جانہِ مرگ۔ تۄہہِ چھُو زانٛہہ وٕچھمُت بیمارِ کربلا ییٚلہِ تہِ آب ٲسِس برونٛٹھ کُن اَنان، سُہ اوس وَدان؟ 365 دۄہن اوس سُہ ہمیشہِ وَدان۔ تٔمِس ٲس نا عیٖد، تٔمِس اوس نا خوشی ہٕنٛدۍ دۄہ؟ دَپان اوس، خوشی ہٕنٛدۍ دۄہ چھِ، مگر ییٚلہِ یاد چھُم پٮ۪وان میدانِ کربلا، ییٚلہِ پٮ۪وان چھُم تشنہٕ سُہ تریشہِ دود پننِس جدس سید الشہداء علیہ السلام۔ أسۍ کرو نا عیٖد آز؟ تُہۍ ٲسِو نا مدیٖنس منٛز؟ ہا؟ اَسہِ چھُنا پنٕنۍ سُنت عیٖد، بڑٮ۪ن دۄہن پٮ۪ٹھ چھِ أسۍ گژھان، یِمن ییٚمہِ دُنیا آسہِ کانٛہہ درٛامُت۔ چھِنہ أسۍ تِمن گژھان گرٕ؟ جوانو، آز اگر تُہۍ مدیٖنس منٛز ٲسِو، تۄہہِ اوس نا آز بنان فرض آز کوٚت گژھُن؟ امام حسین حسنینن ہُنٛد گرٕ۔ کیازِ؟ تِم گٔیے 21 ماہِ رمضان گٔے تِم ییٚتی۔ آز اوس نہٕ اَسہِ گژھُن تیٚلہِ مدیٖنس منٛز حسین سُنٛد گرٕ؟ أسۍ گژھو حسین سُنٛد گرٕ نٔوۍ پلو لٲگِتھ؟ جناب زینب کبریٰ نِش کِتھ پٲٹھۍ اژو أسۍ؟ ہا؟ اگر بہٕ وَدٕ، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ بیان کٔرِتھ۔ ؤنِو تُہۍ۔ امیر المومنین تمام دُکھ تہٕ درد ہٮ۪تھ گوٚو سُہ۔ دوٚپُن، میانٮ۪ن دردن ہُنٛد درمان پاوِ وۄنۍ جناب زہرا سلام۔ أسۍ کرو اَتھ امام زمانس کرو سوال وٕنکٮ۪ن۔ دوٚپُن، تُہۍ چھِو وَنان اَسہِ نمازِ عیٖد، شبِ عیٖد پٔرۍزیو زیارت امام حسین۔ نمازِ عیٖد پٔرۍزیو مےٚ عیٖد گاہن منٛز۔ یا امام، ژٕ چھُکھ نا حی تہٕ حاضر؟ ژٕ وَن اَسہِ، ژےٚ کَتھ جایہِ پٔرٕتھ وٕنکٮ۪ن نمازِ عیٖد؟ ژےٚ کَتھ جایہِ کوٚرُتھ یہِ دعا، خدایا، یہِ دِ عیٖد مُسلمانن ہٕنٛدۍ قرار؟ ژٕ اوسکھا مزارِ بقیعس منٛز؟ ژٕ ما آسہاکھ ووتمُت تَتھ قبرِ نِش، یَتھ قبرِ منٛز زہرٕ لد جنازٕ اوسُکھ ترٛوومُت سُہ امام حسین سُنٛد بوے حضرت حسن مجتبیٰ؟ اَسہِ وَن تہٕ، تِمن زخمن اوسا وُنہِ خوٗن یِوان قبرِ منٛز، یِم تیٖر آیہِ امام حسن مجتبیٰ سٕنٛدِس بدنس لایہِ؟ یہِ چھُ درد دِل۔ امام زمانس کرٕ بہٕ سوال، ژٕ چھُکھ نا وٕنکٮ۪ن وٕچھان، یس ناو چھُ، یہِ چھُ امیر المومنین سُنٛد دوستدار، کِتھ پٲٹھۍ چھُ ذبح یِوان کرنہٕ؟ ژٕ ما آسکھ گوٚمُت تتھ جایہِ، تتھ قبرِ نِش، یتھ قبرِ ضرب آو پہلوی مبارکس لگاونہٕ، ییٚمۍ سُنٛد جسد اطہر آو زٔمیٖنس حوالہٕ کرنہٕ، مگر ووٚدُن۔ تمِچ خبر وَن تہٕ اَسہِ، تٔمِس گٔیاوا سُہ پہلوی مُبارک ٹھیٖک؟ وۄنۍ ما ٲس تٔمِس دگ تَتہِ؟ دوٚپُس، نہ، یقیٖناً آسَکھ ژٕ آز گوٚمُت پۄپھِ بیٚنہِ نِش۔ کیٛازِ تٔمۍ سُنٛد روزٕ چھُ آز خٲلی، تَتہِ نہ چھُنہٕ کٕہٕنۍ آز۔ ژےٚ ٲسی راتھ وٕچھمُت، بین الحرمین تہِ اوس چراغ دزان، نجفس منٛز تہِ اوس یہِ چراغ دزان، کاظمین تہٕ سامراہس منٛز تہِ اوس چراغ، تتہِ تہِ ٲسِکھ زوٗل کٔرمٕتۍ۔ مگر اکھ جاے ٲس، یتھ جایہِ نہٕ زوٗل اوس کینٛہہ، سۄ ٲس چٲنۍ پۄپھ بیٚنہِ جناب زینب کبریٰ۔ ژٕ ما اوسُکھ جناب زینب، صُبحٲے ما ٲسِتھ ژےٚ تٔتی کوٚرمُت العفو، العفو، العفو؟ مگر ہا، مگر ووٚن کیٛاہ رسول خداے سٕنٛدِ ؤلین امیر المومنینس؟ دوٚپُن، ییٚمہِ ساتہٕ تُہۍ میدانِ محشرس منٛز وٲتِو، سٲری گٔژھِو جمع، غضوا ابصارکم، یِیہِ حُکم دِنہٕ، أچھ پننہِ کٔرِو بنٛد، أچھ کٔرِو بۄن کُن، تِکیٛازِ پٔتھرٕ موج جناب زہرا سلام اللہ علیہا ہسا چھُ میدانِ محشرس منٛز وارد سپدُن۔ جناب زہرا یی میدانِ محشرس منٛز۔ دپہِ، خدایا، آز چھُ عدلُک دۄہ، آز چھُ انصافُک دۄہ۔ کیٛاہ آسہِ رٲوی روایت کران؟ دپان، امہِ ساتہٕ آسہِ جناب زہرا سٕنٛدٮ۪ن دستِ مبارکن منٛز آسہِ اکھ پیراہن، یۄس خوٗنہٕ سۭتۍ آسہِ آلوٗدٕ آمٕژ۔ دپہِ، خدایا، ولہٕ عدل، عدل چھی نا آز، ولہٕ میٲنِس أمِس حسین سُنٛد کر تہٕ آز عدل۔ میٲنِس أمِس حسین سُنٛد عدل، امہِ ساتہٕ آسہِ یہِ پٔترٕ موج پننِس پٔترٕ سٕنٛدِ عدل انصاف خٲطرٕ۔ مگر عزیزو، پٔترٕ مٲلِس کوتاہ چھُ آسان پننِس جوان پٔترٕ سُنٛد سایہِ سُنٛد کوتاہ چھُ أمِس آسان دُکھ۔ عزیزو، رٲوی روایت کران، ییٚمہِ ساتن میدانِ کربلاہس منٛز امام حسین شہید آو کرنہٕ۔ ییٚلہِ شہید آو کرنہٕ، صدا دِتۍ ہاتفین کہِ حسین آو میدانِ کربلاہس منٛز قتل کرنہٕ۔ جناب زینب کبریٰ درٛایہِ پننہِ بٲے عمار وٲژ میدانِ کربلاہس منٛز۔ اتہِ چھِ پننِس بٲیِس امام حسینس ژھانڈان، مگر اتہِ چھُس نہٕ یِوان، کیازِ پہچان چھِ گژھان ہر بدنس پننہِ سرٕ سۭتۍ۔ حسین سُنٛد سر اوس بدنہٕ نِش جدا آمُت کرنہٕ۔ صدا دیُتُن نجفس کُن، دوٚپنس پننِس بابس، دیُتُن آلو، حسین سُنٛد بابہٕ شیرِ خداے درٛاو۔ حسین کران کران ووت میدانِ کربلا۔ الا لعنۃ اللہ علی القوم الظالمین وسیعلم الذین ای منقلب۔